السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھِ زِ تُہۍ ٲسِو سٲری ٹھیٖک۔ آز وَنہو تۄہہِ بہٕ بیٛاکھ دٔلیٖلا۔ دَپان یہِ ٲس اَکھ بٕڈٕ موجا اَکھ۔ دَپان یہِ ٲس واریاہ کمزور۔ دَپان نہ اوس أمِس پَتہٕ کانٛہہ تہٕ نہ اوس أمِس برونٛٹھ کانٛہہ۔ أمِس ٲس صرف کوٗر اَکھ، بیٚیہِ ٲس أمِس پَنٕنۍ وفادار ہوٗنۍ۔ دَپان اَکہِ دۄہ گٔے کٲم، دَپان أمِس آیہِ کوٗر، أمۍ دوٚپ أمِس بہٕ رَنہٕ أمِس پنٛنہِ ماجہِ بَتہٕ، تہٕ یہِ آیہِ أمِس اور وَننہِ۔ دوٚپنَس، "موجے، اَتی کھیٚزِ بَتہٕ مِنٹا۔" أمۍ دوٚپُس، "وَلَے گوٚبرے، کینٛہہ نہ چھُ پَرواے، بہٕ ہا کھٮ۪مہٕ أتی۔" دَپان أمۍ تھٲے یِم پَنٕنۍ ہوٗنۍ زٕ، وفادار ہوٗنۍ زٕ أتی پنٛنہِ پارِ گٔنٛڈِتھ تہٕ درٛاے۔ دَپان یُتھُے یہِ درٛاے، بٕڈٕ موج درٛاے، پَکان چھِ تہٕ أمِس پیوٚو بُتھِ شال۔ دَپان یُتھُے أمِس شال پیوٚو بُتھِ تہٕ أمۍ شالَن لوگ أمِس گرٛاڈ کَرٕنۍ تہٕ أمۍ لاجے یہِ کھیٚنۍ۔ أمۍ دوٚپُس، "ہَتو شالہٕ، ژےٚ کیٛاہ نیری میٛانہِ کھٮ۪نہٕ منٛز؟ مےٚ چھُ یہِ أڑجہِ ترٛنٛگوڑ بَنیومُت، بہٕ یِمَے کورِ ہِنٛدۍ بَتہٕ مِنٹا کھٮ۪تھ تہٕ پَتہٕ آسہِ مےٚ ناٹہٕ تہِ کھٔژمٕژ، یٔڈ آسٮ۪م ہُنیمٕژ تہٕ کھٮ۪ژٕ مےٚ۔" شالَن تہِ سوٗنٛچ، دوٚپُن، "اَہَن، پوٚزُے چھُ وَنان، یہِ چھُ اَتہِ أڑجہِ ترٛنٛگوڑ تہٕ بہٕ کیٛاہ کھٮ۪مَن یہِ اَتہِ؟" تہٕ گوٚو شالَن ترٛٲو یہِ یَلہٕ اَتٮ۪ن تہٕ دیُت أمۍ ڈۄکرا ڈۄکرا لَگَے برونٛٹھ پَہَم تہٕ أمِس پیوٚو بُتھِ ہاپُت۔ ہاپتَن تہِ کٔرِس گرٛاڈا ویڈا زبردست، پنٛنہِ آیہِ کٔرِن گرٛاڈا ویڈا۔ ہاپتَن دوٚپ، "وۄنۍ کھٮ۪مَن بہٕ یہِ۔" مگر أمۍ بُجہِ ماجہِ ووٚن أمِس بیٚیہِ، دوٚپنَس، "ہَتو ہاپتہٕ، کیٛاہ فٲیدٕ یی مےٚ کھٮ۪نہٕ منٛز؟ بہٕ چھَس ہۄکھٕ ترٛنٛگوڑ، اَتہِ یی نہٕ نہ یی یٔڈ، اَتہِ رایی ٲسٕے ہُنٛد۔ بہٕ گژھَے کورِ ہُنٛد، بہٕ یِمَے تَتہِ بَتہٕ مِنٹا کھٮ۪تھ تہٕ پَتہٕ کھٮ۪تَم بہٕ آسَے ہُنیمٕژ اورٕ یِتھ تہٕ بہٕ کھٮ۪مَے شانو پیٖٹۍ بَتہٕ تہٕ پَتہٕ کھےٚ ژٕ مےٚ یہِ ژےٚ خۄش گژھی تہِ کر۔" تہٕ ہاپتَن تہِ ووٚن، "اَہَن سا، پوٚزُے چھُ وَنان، اَتہِ کیٛاہ کھٮ۪مہٕ؟" تہٕ دیُت أمۍ بیٚیہِ ڈۄکرا ڈۄکرا برونٛٹھ پَہَم تہٕ پَکان چھُ یہِ پنٛنِس، دَپان، "وۄنۍ واتہٕ بہٕ کورِ ہُنٛد۔" تہٕ مگر أمِس پیوٚو بُتھِ سٕہہ۔ وۄنۍ کیٛاہ کَرِ بِچٲر؟ یہِ چھُ پَکان صرف تہٕ أمِس چھُ بُتھِ پٮ۪وان صرف جانوَر۔ یِتھَے پٲٹھۍ یِم سٕہَن کوٚر أمِس گرٛاڈ، زبردست گرٛاڈ کوٚرنَس تہٕ أمۍ ووٚن یِمَے حٲرثات أمِس۔ دوٚپنَس، "مےٚ چھُے لَگہِ کورِ نِش گژھُن، بہٕ کھٮ۪مَے سال، مےٚ چھے أڑجہِ ؤڑجہِ تہٕ میٛانہِ منٛز کیٛاہ نیری ژےٚ؟ نہ یی ژےٚ یٔڈ تہٕ نہ یی ژےٚ ٲس، اَتہِ رایی ژےٚ ٲسٕے ہُنٛد۔" تہٕ سٕہہ تہِ چھُ سونٛچان، واریاہ سونٛچان سٕہہ تہٕ أمۍ تہِ دوٚپ، "اَہَن سا، حقیٖقتٕے چھُ، یہِ بُڈٕ موج کیٛاہ کھٮ۪مَن بہٕ وۄنۍ؟ اَتہِ چھُ أڑجہِ ترٛنٛگڑٕے یوت تہٕ یہِ کیٛاہ کھٮ۪مَن بہٕ؟" أمِس آو أمِس پٮ۪ٹھ اِنصاف تہٕ أمۍ دوٚپُس، "نیر سا موجی، گَتہٕ، بہٕ چھُسے پرٛاران ییٚتہِ۔" دَپان وۄنۍ یُتھُے گٔے، موج چھِ دِوان، یہِ بُڈٕ موج دِوان ڈۄکرا ڈۄکرا تہٕ وٲژ یہِ پنٛنہِ کورِ۔ دَپان کھیوٚن رَسہٕ ڈنٛگا پَسہٕ ڈنٛگا اَپٲرۍ یَپٲرۍ تہٕ کھیوٚن آز بَڑٕ لُطُف۔ تہٕ مگر یِم ترٛٮ۪نوَے جانوَر چھِ أمِس وَتہِ پرٛاران، یہِ کَر یی اورٕ تہٕ أسۍ کھٮ۪مو۔ أمۍ ووٚن کورِ پنٛنہِ، دوٚپنَس، "ہَتَے گوٚبریو، وۄنۍ ہے کھیوٚو مےٚ سال، مگر مےٚ حظ چھِ فِکِر، بہٕ کِتھ پٲٹھۍ گژھٕ واپَس؟" دوٚپنَس، "ہَتَے ژٕ کیٛازِ چھَکھ ٹٮ۪نشَن بَران موجے؟ سۄ گٔے میٛٲنۍ کٲم۔" أمۍ کیٛاہ کٔر کٲم تہٕ أمۍ کیٛاہ بٔر یہِ اَلہِ منٛز؟ کیٛاہ بٔرٕن؟ اَلہِ منٛز۔ تہٕ دِژنَس اوٗرۍ گام کُن رُکنا۔ دوٚپُن، یُتھُے أمۍ ڈُلَن ژھٕنۍ یہِ بالَس تہٕ یہِ وٲژ بٕتھِ سٕہَس نِش گۄڈٕ۔ دوٚپُن، سٕہَن کٔر أمِس گرٛاڈا ویڈا تہٕ اَلہِ منٛز آیہِ آواز، "نہ ہَتو سٕہہ وٕچھ تہٕ مےٚ کیٛاہ بٔنِتھ آو، کیٛاہ کھیٚیہِ ہٮ۪م ژٕ؟ مےٚ آوُے ژوس بٔنِتھ، مےٚ بَنے اَل۔" تہٕ سٕہَن دوٚپ، "اَن، یہِ کیٛاہ ہوٚچھمٕژ اَلا چھِ مےٚ برونٛٹھ کَنہِ؟" تہٕ أمۍ کیٛاہ کٔر لَتھ تہٕ یہِ گٔے بیٚیہِ برونٛٹھ۔ پَکان چھِ، پَکان چھِ یہِ برونٛٹھ، یہِ گٔے ڈُلہٕ تہٕ یہِ ؤژھ برونٛٹھ بۄن پَہَم ہاپتَس نِش۔ کیٛاہ ؤژھ؟ ہاپتَس۔ یُتھُے ہاپتَس نِش وٲژ تہٕ أمۍ ؤنۍ یِمَے حٲرثات ؤنۍ أمِس ہاپتَس تہِ۔ دوٚپنَس، "ہَتو ہاپتہٕ کیٛاہ کھیٚیہِ ہٮ۪م؟ مےٚ چھُ یہِ کِتھ پٲٹھۍ بٔنِتھ تھوٚومُت تہٕ بہٕ چھُسے یہِ کہِ اَلہِ منٛز تہٕ مےٚ کیٛاہ کھٮ۪کھ؟" تہٕ ہاپتَس تہِ آو تہٕ أمۍ تہِ دِژ بیٚیہِ شےٚ ہَتھ برونٛٹھ کُن تہٕ یہِ وٲژ برونٛٹھ کُن شالَس نِش۔ دَپان یُتھُے یہِ شالَس نِش وٲژ تہٕ شالنہٕ کٔر زبردستی، أمۍ ہیٚژ یہِ اَل پھاٹناوٕنۍ۔ کیٛاہ ہیٚژٕن؟ أمۍ ہیٚژ یہِ اَل پھاٹناوٕنۍ۔ دَپان یُتھُے أمۍ اَل ہیٚژ پھاٹناوٕنۍ تہٕ اَتہِ بوٗز أمۍ بُجہِ بوٗز پنٛنٮ۪ن وفادار ہونٮ۪ن ہٕنٛز آواز۔ دَپان، یُتھُے أمۍ یہِ آواز بوٗز بُجہِ ماجہِ، تہٕ أمۍ دوٚپ، "ہَتو، بہٕ چھَس پنٛنِس آنٛگنَس منٛز وٲژمٕژ۔" تہٕ دَپان، أمۍ دوٚپ، "ہَتو، بہٕ چھَس پنٛنِس آنٛگنَس منٛز وٲژمٕژ تہٕ یہِ مارِ مےٚ اوٚتام۔" دَپان، أمۍ کوٚر اَلہِ منٛزٕے آلو یِمَن پنٛنٮ۪ن وفادار ہونٮ۪ن۔ دَپان، یُتھُے أمۍ آلہٕ مۄکلٲو پھاٹنٲوِتھ أمۍ شالَن، دَپان، تیُتھُے آے یِم شال، یِم پَنٕنۍ أمِس وفادار ہوٗنۍ زٕ تہٕ دَپان، تِمو کٔر کٲم، تِمو کٔرۍ أمِس ریلہٕ۔ ییٚمہِ کہانی تَل چھُ نَنان اَسہِ یُتُے زِ لالٕچ گژھِ نہٕ زانٛہہ کَرٕنۍ۔ یِمَن اگر کٲنٛسہِ پٮ۪ٹھ کانٛہہ بُرٕ ییٚژھِ، تٔمِس چھُ بُرَے گژھان۔ اس لیے ہمیشہ گژھِ سارنٕے پٮ۪ٹھ رُت یَژھُن۔ دِیِو اِجازت۔